السلام علیکم، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ تُہٕنٛدِس خدمتس منٛز بیٚیہِ تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ حٲضِر۔ تہٕ بیٛاکھ اکھ کہانی پیٚیَم آز یاد۔ یہِ اوس اکھ کپُر وولا اکھ، تہٕ یہِ درٛاو اَکہِ ساتہٕ کپُر کٕننہِ أکِس گامَس منٛز۔ واریاہ سٮ۪ٹھاہ ٹایم گوٚوُس اَتھ گامَس منٛز گژھنَسٕے، تہٕ مگر اَمہِ برونٛٹھ اوس یہِ گژھان، یہِ اوس اَتہِ کپرا وپرا کٕنان۔ أمِس اوس زبردست خرچہٕ اَتہِ بَنان، تہٕ أمِس آو واریاہ کٲلۍ خیال، دوٚپُن، "بہٕ تہِ گژھٕ کپُر کٕننہِ۔ گژھو واریاہ کٲلۍ تہٕ اَتہِ کٕنہٕ بہٕ یہِ کپُر وپُر، اَتہِ چھُ زبردست خرچی بَنان، بیٚیہِ چھِ لُکھ اَتِکۍ یہِ کپُر وپُر نِوان مے نِش، یِم زانن مےٚ سٲری۔" تہٕ گوٚو وۄنۍ یَتھ گامَس منٛز۔ یُتھُے وۄنۍ یہِ پَکان چھُ، یہِ چھُ برونٛٹھ کُن پَکان۔ یِتھَے کٲٹھۍ چھُ یہِ پَکان برونٛٹھ کُن، اَکہِ ساتہٕ تہٕ واقعہ سَپدیو اَتہِ آو نفرا اَکھ تہٕ یہِ چھُ برونٛٹھ کُن پَکان، أمۍ تُج پٔتۍ کِنۍ تھاپڑ تہٕ لَگٲونَس۔ أمۍ دِژ کَلَس تھپھ، ووٚن، "یہِ تھاپڑے لَگٲو تہٕ لَگٲو کٔمۍ مےٚ؟" یہِ کٔمۍ لَگٲو یہِ تھاپڑ؟ أمۍ ییٚلہِ پَتھ کُن دِژ نظر تہٕ أمۍ دوٚپُس تٔمِس، "ہے، مےٚ دِ معٲفی۔ مےٚ دوٚپ، ژٕ چھُکھ بدل نفر، ژٕ دارِ مےٚ یِتھ کٲٹھۍ قرض۔ ژٕ چھُکھ مےٚ سَمکھان کینٛہہ، مےٚ لَگٲوے ژےٚ تھاپڑ۔" دوٚپمَس، "ہے، ژےٚ کیٛازِ لَگٲوِتھ مےٚ تھاپڑ؟" دوٚپمَس، "ہے، مےٚ باسیو سُہ چھُکھ ژٕے، تہٕ مےٚ لَگٲوِتھ تیٚلی ژےٚ تھاپڑ۔ بہٕ زانتھٕ ژٕ یار۔" یِمَن گوٚو یِتھ پٲٹھۍ جھگڑٕ۔ دوٚپنَس، "ہے نہ، ژےٚ ٲسٕے نہٕ تھاپڑ لَگاونی، مطلب کہِ ژےٚ کیٛازِ وُچھُتھ نہٕ گۄڈٕ؟ اَہن سا، ژےٚ مےٚ تیُتھ چپاتھ لَگٲوٕتھ، مےٚ گیوٗر آو۔" تہٕ گٔے یِمَن أتھۍ پٮ۪ٹھ لَڑٲے خطرناک۔ دوٚپنَس، "ہے، وۄنۍ کَرو فٲصلہٕ تیٚلہِ۔" دوٚپنَس، "پَکھ سا قاضی صٲبَس نِش۔ قاضی صٲب چھُ اَتیُک، سُہ چھُ زبردست نفر، سُہ چھُ عقل مند نفر، سُہ ہسا کَرِ فٲصلہٕ اَتھ۔" دوٚپنَس، "پَکھ سا۔" گٔے یِم دۄنوَے۔ وَنان چھُس یِہوٚے نفر اورَے، ییٚمۍ تھاپڑ لَگٲوٕس، أمی ووٚن، دوٚپنَس، "فٲصلہٕ کَرو تٔمۍ سٕے نِش۔" تہٕ وۄنۍ یُتھُے یِم قٲضی صٲبَس نِش وٲتۍ تہٕ دوٚپُس، "ہے، یِتھ کٲٹھۍ ہسا چھُ واقعہ۔" أمۍ تہِ ووٚنُس پَنُن قٕصہٕ، بہٕ ہسا اوسُس سیوٚد برونٛٹھ کُن پَکان، یہِ ہسا آو پٔتۍ کِنۍ تہٕ أمۍ لَگٲو تھاپڑ۔ أمۍ تہِ ووٚنُس، دوٚپنَس، "ہے، مےٚ باسیو یہِ چھُ بدل نفر، یہِ مےٚ قرض دار یُس اوس مےٚ، یُس مےٚ قرض دارِ، مےٚ دوٚپ، یہِ چھُ سُے نفر تہٕ مےٚ لَگٲو أمِس تھاپڑ۔ تہٕ مےٚ مٔنٛجیس معٲفی وٲفی، مگر یہِ چھُنہٕ مانان۔" یہِ دوٚپُن، "ہے نہ سا، أسۍ ہسا ترٛاوو یہِ مسلہٕ قاضی صٲبَس پٮ۪ٹھ۔ تہٕ وۄنۍ ہسا اَسہِ لڑٲے تَتٮ۪ن تہِ، وۄنۍ کر سا ژٕے فٲصلہٕ، اَتھ کیٛاہ چھُ فٲصلہٕ؟" دوٚپنَس، "ہے نہ، بہٕ کَرٕ اَتھ فٲصلہٕ سیوٚد پٲٹھۍ۔ تُہۍ سَمکھِو پَگاہ تہِ، تُہۍ کٔرِو بیٚیہِ لڑٲے۔ اس لیے چھُ اَتھ اَکُے مسلہٕ، تُہۍ کٔرِو سا فٲصلہٕ اَکی ساتہٕ۔" دَپان وۄنۍ یُتھُے واریاہ اورٕ یورٕ یِمو کَتھٕ وَتھٕ کَرِ، فٲصلہٕ گوٚو یہِ کہِ یہِ ہسا ییٚمۍ یہِ تھاپڑ لَگٲو، یہِ ہسا دِ أمِس 1 دینار۔ یہِ دِ أمِس 1 دینار۔ تہٕ لڑٲے ہسا ژھیٚیہِ أتتھٕے۔ مگر ہُمۍ دوٚپ أمِس، "ہے، تھاپڑِ دِکھا ژٕ مےٚ 1 دینار، أمۍ مےٚ تھاپڑ لگٲو یُتھ، مےٚ چھُ نِشان وُنہِ۔" دوٚپمَس، "ہے، وۄنۍ فٲصلہٕ یِہوٚے کہِ 1 دینار ہسا دِیہِ، سُہ گوٚوُے ژےٚ واریاہ، کیونکہِ أمِس تہِ ٲس نہٕ پتہ، یہِ زانہِ نہٕ ژےٚ، أمِس اوس قرض دارس، أمِس آسہِ جہل وہل، سُہ آسہِ نہٕ سمکھانٕے۔ وۄنۍ دِیہِ 1 دینار تہٕ تُل۔" دَپان ہُمِس باسیو کپر وٲلِس، دوٚپُن، "ہے، یہِ چھُ شاید أمِس سۭتۍ رٔلِتھ۔" أمۍ کوٚر واریاہ جُرمان کم أمِس۔ مطلب، 1 دینار چھَنہٕ کَتھٕے۔ اگرے توتہِ دینار 10-20 کَرِہَس، توتہِ ٲس فرق۔ أمۍ کٔر 1 دینارا أمِس تہٕ اَتھ پٮ۪ٹھ چھُس نہٕ بہٕ سہمت کینٛہہ۔ چھُ یہِ پانسٕے سۭتۍ سونٛچان۔ کٲمہ گٔے تہٕ دوٚپمَس، "ہے، وۄنۍ کر دِیہِ یہِ؟" دوٚپنَس، "ہے، وَلہٕ دِیہِ 2-3 دۄہہِ یہِ 1 دینار۔" تہٕ وۄنۍ گوٚو ہُتہِ مجبوٗرٕے، دوٚپُن، "وَلہٕ ٹھیٖک چھُ وۄنۍ۔" کھیٚیہِ تٔمۍ کپر وٲلۍ تہِ کَتھٕے تہٕ درٛاے۔ تہٕ وۄنۍ یُتھُے 2-3 دۄہ گٔے تہٕ یہِ گوٚو بیٚیہِ اَپٲری تہٕ أمِس پیوٚو خیال، دوٚپُن، "مےٚ چھِ أمِس نِش 1 دینار أمِس نفرَس نِش رَٹٕنۍ۔" تہٕ یہِ گوٚو تہٕ أمۍ موٚنگُس تہٕ أمۍ دیُتُس نہٕ، دوٚپُس، "ہے، وَلہٕ دِمہوے، کینٛہہ چھُنہٕ پَرواے، وٕنکٮ۪س چھَمٕے نہٕ۔" دوٚپُس، "ہے، 1 دینار چھُنہٕ کانٛہہ کَتھٕے۔ تہٕ دِ وۄنۍ یہِ تہٕ مۄکلاو ژٕ مےٚ سۭتۍ پریشٲنی تہٕ وۄنۍ کَتھ تھایَکھ ژٕ سۄ دینار مےٚ بقایا؟ وۄنۍ ہے ژےٚ تھاپڑ تہِ لگٲوٕتھ، تَتھ ہے جُرمان گٔے 1 دینار تہِ سا وۄنۍ۔" تہٕ یہِ چھُنہٕ أمِس دِوان کینٛہہ۔ یہِ گوٚو قاضی صٲبَس نِش، دوٚپُس، "ہے، یِتھ کٲٹھۍ أمۍ تہِ ژھٕنۍ سۄ دینار۔" تہٕ مگر أمِس ٲس پَے، یُس یہِ قاضی چھُ، یہِ چھُ أمِس سۭتۍ رٔلِتھ، أمۍ کٔر چال، أمۍ بچوو یہِ اَتھٮ۪ن، أمۍ دیُت أمِس، دوٚپُن، "دینار اکھ چھُ جُرمان۔" تہٕ پَتہٕ آسہِ ووٚنمُت، "ہتا مہ دِسٕے،" تہٕ گوٚو أمِس یِہوٚے شک۔ دوٚپنَس، "ہے، وَلہٕ کینٛہہ چھُنہٕ پَرواے، دِیی ہُہ یہِ۔" تہٕ ووٚتھ تہٕ درٛاے اَتہِ۔ تہٕ سٮ۪ٹھاہ ٹایم گوٚو تہٕ یہِ گوٚو بیٚیہِ أمِس قاضی صٲبَس نِش، دوٚپنَس، "ہے، تٔمۍ نہ سا دِژ سۄ دینار وینار کِہیٖنۍ۔" دوٚپنَس، "ہے، کینٛہہ چھُنہٕ پَرواے، دِیی، مگر أمِس چھُ پَے، یہِ چھُ أمِس سۭتۍ رٔلِتھ۔" تہٕ یہِ گوٚو ہُمِس تہِ کَتھ، دوٚپنَس، "ہے، دینار دِکھا؟" تہٕ تَتہِ گۄڈٕ ہسا ژھٮ۪پہٕ دِوان، گۄڈٕ کھٔٹِتھ بیٚہوان، گۄڈٕ نہٕ تَتہِ آسنٕے تہٕ یہِ تہِ، أمۍ تہِ کھیٚیہِ کَتھٕے۔ مگر چھُس یہِ ذہنَس منٛز دوٚپُن، "ہے، أمِس ہے دینار گٔیے جُرمان، أمۍ دیُتُے نہٕ۔ یِمَن ہسا ٲس چال۔" چھِ أمِس قاضی سٕنٛز تہِ شرارت خطرناک۔ دوٚپُن، "یِمو کھیٚیہِ دینارٕے، یہِ لٲگٕکھ تھاپڑ۔ تہِ چھُس یہِ خطرناک ذہنَس منٛز یہِ، اَمہِ کُے چھُس جہل خطرناک کہِ أمۍ کھیٚیہِ دیٖنار۔ تہٕ قاضی صاحب تہِ اوس رٔلتھٕے، أمۍ کوٚر نہٕ اِنصاف اَتھٮ۪ن سیوٚد کینٛہہ۔ تہٕ چھُس یہِ دٮ۪ماغسٕے منٛز۔ اَکہِ ساتہٕ سَمکھیوس یہِ وَتہِ پٮ۪ٹھٕے تہٕ دوٚپنَس، ہے، دِکھ ہسا دیٖنار۔ أمۍ دوٚپمَس، ہے، وَلہٕ کینٛہہ چھُنہٕ پَرواے، پَگاہ ییٖزِ، پَگاہ دِمَے ژےٚ بہٕ ضروٗری دیٖنار۔ دوٚپنَس، ہے، دیٖنار ہسا چھِ مےٚ رَٹٕنۍ، مےٚ کھیٚیہِ تھاپڑ، تہٕ جُرمان گوٚو دیٖنار، یہِ چھِ مےٚ دِنۍ، یہِ دِزِ مےٚ۔ دوٚپُس، وَلہٕ کینٛہہ چھُنہٕ پَرواے، صُبحن ییٖزِ، بہٕ دِمَے۔ یُتھُے وۄنۍ صُبحن گوٚو تہٕ خانٛدارنہِ دوٚپُس، دوٚپنَس، ہے، سُہ چھُیی نہٕ ییٚتہِ۔ سُہ گوٚو قاضی صاحبَس نِش۔ دَپان، یہِ ووٚتھ درٛوڑیو أمِس اَتھ قاضی صاحبَس نِش۔ دَپان، اَتہِ ییٚلہِ وُچھُم، اَتہِ چھُ یہِ، یُتھُے دارِ نِش ووت، تٔمِس پیٚیہِ اَتہِ، یِم چھِ کیٛاہ تام کَتھ کَران، دوٚپُس، ہے، تٔمِس دِژے ہسا سۄ دیٖنار۔ دوٚپمَس، ہے، تٔمِس ژھٕنو ترٛٹھ، تٔمِس کَتہِ دِمو دیٖنار؟ کھٮ۪ژھا کَتھا، یِم چھِ آسان پھَٹان آسان آسان۔ تہٕ أمِس لٔج پوٗرٕ پَتہ کہِ یِم چھِ رٔلِتھ۔ کٲمہ گٔے تہٕ چھُس وۄنۍ جہلٕے تہٕ ووٚتھ تہٕ درٛاو اَتہِ۔ ہے، یِم ہسا ٲسۍ رٔلِتھ، یِمو کوٚر ژھَلہ، یِم دِن نہٕ دیٖنار کینٛہہ۔ وۄنۍ یُتھُے گَرٕ آو تہٕ خانٛدارٮ۪ن دوٚپنَس، ژٕ کیٛازِ چھُکھ پریشان؟ دوٚپنَس، ییٚتہِ چھِ لُکھ زبردست ظٲلِم۔ تہٕ یِتھ کٲٹھۍ گوٚو واقعہ تہٕ دوٚپنَس، وۄنۍ کیٛاہ کَرَکھ ژٕ؟ أمِس ٲس بَڑٕ چالاک یہِ خانٛدارِ۔ دوٚپُس، بہٕ وَنَے ژےٚ طریٖقہٕ اَکھ، ژٕ کٔرۍ زِ یہِ، اَتھ گژھِ فٲصلہٕ سیوٚد پٲٹھۍ۔ أمۍ ووٚنُس طریٖقہ اَکھ، تہٕ ہُہ گوٚو زبردست خۄش یہِ طریٖقہٕ بوٗزِتھ۔ دوٚپُن، نہ، یُتھ طریٖقہ چھُنہٕ۔ دوٚپنَس، ژےٚ کَتہِ آیی یِژھ عقلا؟ دوٚپنَس، ژےٚ ووٚنُے مےٚ، نیر ژٕ کٔرۍ زِ یِہوٚے۔ تہٕ ووٚننَس کُس تام طریٖقہٕ۔ دَپان، یہِ گوٚو بیٚیہِ دۄہ اوٗرۍ اَتھ گامَس منٛز۔ تہٕ وۄنۍ یُتھُے أمِس قاضی صٲبَس نِش ووت، دوٚپنَس، ہے، تٔمۍ نہ سا دِژ سۄ دیٖنار ویٖنار کِہیٖنۍ۔ دوٚپنَس، ہے، وَلہٕ دِیی، کینٛہہ چھُنہٕ پَرواے۔ اَتھ چھُ فٲصلہٕ تَمہِ ساتہٕ گوٚمُت، دیٖنار اَکھ چھُے ژےٚ رَٹٕنۍ، سُہ دِیی، کینٛہہ چھُنہٕ۔ دوٚپنَس، ہے، سٮ۪ٹھاہ ٹایم گوٚو، بہٕ تہِ تھوٚکُس وۄنۍ ؤنۍ ؤنۍ۔ وۄنۍ اگرے سُہ دیٖنار دِیہِ تہٕ دِیِن، اگر نہٕ دِیہِ تہٕ تیٚلہِ کیٛاہ کَرو؟ دوٚپنَس، ہے، وۄنۍ ییٚلہِ نہٕ دِیہِ تہٕ وۄنۍ کیٛاہ کَرو؟ سُہ چھُ ہوٚل نفرٕے، تہٕ چھُ أمِس یِمَے تونٛگ وَنان اورٕ یورٕ۔ دَپان، أمۍ تُج تھاپہٕ تہٕ لگٲوٕن أمِس قاضیَس۔ دَپان، قاضیَس کوٚر جہل، ہے، ژےٚ کیٛازِ لگٲو تھاپہٕ؟ دوٚپنَس، وۄنۍ چھےٚ سۄ دیٖنار اَکھ، سۄ رٔٹۍ زِ وۄنۍ ژٕے۔ سۄ گٔے وۄنۍ ژےٚ۔ ووٚتھ تہٕ درٛاو۔ تہٕ قاضیَس گٔے بولتی بنٛد، یہِ وَنہِ ہے پنٛنے کۄٹھیُک، کیونکہ أمۍ اوس سُے اَکھ دیٖنار أمِس تھوٚومُت جُرمان۔ أمِس نفرَس سۭتۍ، ژےٚ لگٲوتھ أمِس تھاپڑ، أمِس کپڑ وٲلِس۔ سُے اَکھ دیٖنار اوسُے ژےٚ تھوٚومُت اَتھ جُرمان، اس لیے أمۍ ییٚلہِ وۄنۍ پانہٕ تہِ تھاپڑ کھیٚیہِ، أمِس چھِ سۄے اَکھ رۄپَے جُرمان کھسان أمِس کپڑ وٲلِس۔ تہٕ أمِس گٔے بولتی بنٛد تہٕ گوٚو شرمِندٕ پانَس نِشی۔ تہٕ مِلو برونٛٹھ کُن بدل کُنہِ ویٖڈیوَس منٛز، توٚتام السلام علیکم۔